گوٚو مُسلمانو، اگر وۄنۍ أسۍ فِکرِ توٚر، یہِ دُعا کۭژاہ بٔڑ عبادت چھِ در دربارِ حضرت اللہ جل وعلا، تیٚلہِ چھُ اَسہِ پٮ۪ٹھ لٲزِم بنان کہِ یِتھ پٲٹھۍ أسۍ باقٕے تمام عبادات چھِ دِوان رۄب سٕنٛدے یوت خٲطرٕ انجام، تِتھ پٲٹھۍ چھِ اَسہِ یہِ دُعا، ییٖژاہ بٔڑ عبادت تہِ دِنۍ صرف تہٕ صرف رۄبِ کائنات سٕنٛدے خٲطرٕ انجام۔ اور مُسلمانو، تۄہہِ آسہِ معلوٗم، احادیث مبارکہن اندر تہِ آیہِ امِچ فضیلت واریاہ۔ یِتھ پٲٹھۍ زن نبی کریم صلی اللہ علیہ وسلم فرمو، "الدعاء هو العبادة"، کہِ دُعٲیی چھِ عبادت۔ مُسلمانو، اسلامس اندر ییٖتیٛاہ اصوٗلِ عبادت چھِ، تِمن سارنٕے ہُنٛد مظہر چھُ دُعا۔ دُعا چھُ تِمن سارنٕے عباداتن ہُنٛد مظہر۔ کانٛہہ چھَنہٕ سۄ تِژھ عبادت کینٛہہ یَتھ منٛز نہٕ رۄبِ کائناتن یہِ عبادت، یہِ دُعا چھُ ضروٗر جوڑمُت۔ مُسلمانو، کٔرِو غور و فِکر، تُلِو نماز، تُلِو روزٕ، تُلِو زکوٰۃ، تُلِو حج، تُلِو نذر و نیاز، تُلِو قربٲنی، تُلِو جناز، یِمن تمام عباداتن سۭتۍ چھِ رۄبِ کائناتن بٔڑ عبادت جوڑمٕژ، سُہ گوٚو الدعا۔ اللہ اکبر۔ گوٚو مُسلمانو، دُعا چھِ عبادت اور یہِ چھِ تمام عباداتن سۭتۍ جوڑمٕژ رۄبِ کائناتن۔ گوٚو اتٮ۪ن کیٛاہ فِکرِ تران؟ اتٮ۪ن چھُ اَسہِ فِکرِ تران کہِ کۭژاہ اہمیت چھِ یتھ عبادتس بخشان حضرت اللہ جل وعلا۔